سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ شُکُر تٔمِس خۄدایَس کُن، 100% اوس ٹارگیٹ۔ اگر وۄنۍ 90 تہِ گژھِ تہٕ پرواے چھُنہٕ کینٛہہ، صُبحن چھُ ایگزام، اس لیے ترٛاوو آرام رژھٕے۔ کیٛاہ ہو؟ پگاہ چھُ ایگزام اَسہِ، أسۍ لٔگۍ فونن گِنٛدنَس، أسۍ گژھو فیل پگاہ ایگزامَس۔ وۄنۍ کیٛاہ؟ أسۍ پَرو فلحس۔ اچھا، تُل پَرو۔ بیٚیہِ وَن ژٕ مےٚ اَکھ کَتھ، یہِ کیٛازِ چھُ جِلدَے ووت اوٚنمُت یور؟ اَتھ ژٕ تٮ۪مبَر ژھٕننی یا؟ تِمَن دۄہَن ہے کَڑٕ اوسُکھ کھٮ۪وان یِمنٕے کِتابَن۔ اچھا۔ یے مۄکلایا یَتھَے جِلدَے ہوت روٗد۔ اچھا، تُل أسۍ لاگو پَرنُے یہِ باسان۔ ہو، چلو کَرو پٔہر کھنٛڈ گٮ۪وَن بٲتھا گٮ۪وو۔ اَدٕ تُل ٹھیٖک چھُ، گٮ۪وو، تُل۔ گٮ۪وو۔ بہٕ ہے تڑپٲونَس، بہٕ ہے وَدنٲونَس، بہٕ ہے اَسنٲونَس۔ ہاے ہاے ویسیے یار مےٚ تڑپٲونَس۔ کاوٕ دۄیہِ بَتہٕ ژھٕنٕے مےٚ تَمبَکھ نٔر تُجِتھ بیٚہو پَتھر۔ الہی، اما پوٚز، بال بالو بچے نو مے ہنٛگتہٕ منٛگ ژٕ جایہِ کاوٕ آواز نیٖرِتھ، ژےٚ تہِ بنیاوٕے ناگِن۔ ژےٚ درٛاے، ژٕ کَڑِہَکھ وٕنہِ ناگ مٔنی پاگ مٔنی نٮ۪بر۔ اہنُو، مےٚ تہِ ہا باسیٛاو تی۔ بیٚیہِ ژھُن وۄنۍ بلاے سٲرسٕے یو۔ وۄنۍ لاگو أسۍ پَرُن، وۄنۍ روٗدۍ کُجا ٲسۍ 12 گٲنٛٹہٕ، وۄنۍ روٗدۍ ٹوٹل 10 گٲنٛٹہٕ۔ اَوٕ ہا، پَرُن، پَرُن۔ وۄنۍ لاگو أسۍ پَرنُے۔ تو مےٚ آو بدل آیڈیا۔ وَن۔ الہٕ ہا گِنٛدو ہاونَس۔ اَدٕ۔ نے 10 گھنٹہٕ چھِ۔ اَدٕ ٹھیٖک چھُ، تُل، تُل۔ ہاو ژٕ مےٚ بٲگِر خٲنۍ مجمس پٮ۪ٹھ أکِس جایہِ۔ یہِ کیٛاہ؟ تو، یہِ چھےٚ ژےٚ بٲگِر خٲنۍ باسان، یہِ چھِ گرٛیٹِنٛگ۔ یہِ کیٛاہ؟ نہ، یہِ تہِ نہ چھُ، سۄ گٔیی پتھ۔ سۄ اوس یہِ کیٛاہ؟ ہٲرٕ تھَو۔ وۄنۍ چھُے مےٚ ہاوُن، نہ؟ رُک۔ ہو، تَلہٕ ژھٕن وۄنۍ بَلاے۔ مےٚ حظ چھُ یہِ ہاوُن ہاوُن کھران۔ وۄنۍ وَن تہٕ ژٕ مےٚ، پگاہ چھُ ایگزام۔ ژےٚ چھُ اَتہِ تَران کینٛہہ فِکرِ؟ یادا پادا چھُ گژھان؟ تو کِہیٖنۍ نہ، وۄنۍ وَنے ژےٚ بیٛاکھ کَتھ ہو۔ وۄنۍ مےٚ باسان تین پھُٹجے یِنۍ سۭتۍ۔ اَوٕ ہا پھُٹجیو تُلو۔ مگر نِمو کَتھ منٛز؟ کھٔرۍ چھِنہٕ وۄنۍ سۄ گولڈن ترٛاوان۔ وُٹھس تَلہٕ ییٚتٮ۪ن۔ اَوا، اَوا۔ دِمو دٲرِتھ اَکھ سوال ژٕ، اَکھ سوال ژٕ۔ باورا، وۄنۍ گوٚو واریاہ دربٕدٔری، لاگ وۄنۍ پَرُن۔ ہو، اَدٕ کیٛاہ، وۄنۍ روٗد وۄنۍ واریاہ کَم ٹایم۔ نو، یِمے ترٛے ورق۔ یہِ ہسا یِژی ہن۔ تو وٕچھتا یہِ سون یہِ موٹھٕ دٮ۪ماغ، ژےٚ وٕچھتا سون یہِ موٹھٕ دٮ۪ماغ کیٛاہ چھُ اوسمُت؟ اَسہِ آسہِ نہٕ راتھ اَسہِ آسہِ نہٕ راتھ مۄکلومُت پٔزۍ پٲٹھۍ، آ، پٔزۍ پٲٹھۍ۔ ہاے ہے، اچھا، ژھٕن بَلایا، وۄنۍ وۄتھو صُبحن سُلی۔ کیٛاہ مسلہٕ، صُبحن یہِ کُس مسلہٕ یہِ نہٕ چھُ؟ مےٚ صُبحن پَتہٕ دھوکہٕ کَرٮ۪کھ، صُبحن وۄتھو سُلی، ترٛاو یہِ کُس مسلہٕ چھُ باورا؟ ترٛاو ییٚتھی لَر۔ تو، ہو، تُل وۄتھ۔ یہِ تہِ گوٚوُے۔ تو نٹراج پینسلا، ژٕ کپٲرۍ ووتُکھ گۄڈٕ؟ تو 9 بجے وۄتھ، سکوٗل ایگزامٕے چھُے۔ کُس چھُ گوٚمُت؟ ہلہٕ ہا۔ وۄتھ برٛگا، وۄتھ۔ تو، وۄتھ، ژیر ہا گوٚو۔ تۄہہِ چھُو لوٚگمُت باجِر رلاونس۔ تو، اَدٕ کیٛاہ، رَس ترٛاو چنٛدٕ۔ تھاو وُٹھس تام۔ وۄتھ نیرو، باجِر تُل چھِ سۭتۍ۔ اما، یِمے مےٚ نٔر تھایا پٮ۪ٹھٕ، یِم کوٚت گٔے؟ ہتو بغلہٕ پھٹیو، تۄہہِ مو اوسوٕ ایگزام، تھوٚد ؤتھِو، تھوٚد ؤتھِو، ٹایم مۄکلیو، تھوٚد ؤتھِو، تھوٚد ؤتھِو۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ وۄنۍ کٔرۍزِ مہربٲنی، ژےٚ چھے پَیی، اَسہِ کوٚرُے نہٕ کِہیٖنۍ۔ تُہۍ چھُو نہٕ یادٕے کوٚرمُت۔ چونُے قسم نہ کِہیٖنۍ۔ وَلو، کینٛہہ نہ آسہِ پَرواے۔ مگر ضروٗری، ضروٗری، ہاں؟ تَتہِ گوٚژھ آسُن ڈیٚجرٕے۔ بَس یہِ ژٕ وَنَکھ نا، تہِ دِمو أسۍ۔ ڈیٚجرٕے گژھِ آسُن، بہٕ ہاوہو تۄہہِ دۄنوَے۔ کینٛہہ چھُنہٕ پَرواے۔ ماسٹر کوٚت گٔے وۄنۍ؟ گوٚبرا، آیہِ، آیہِ۔ تھاو سا رول نمبر سِلِپ۔ رَٹ سا گوٚبرا۔ ہاو سا گوٚبرا ژٕ رول نمبر سِلِپ۔ رٔٹِو سا۔ مگر سٹوڈنٹ آف the year چھُکھ ژٕ۔ یہِ چھُ موزٕ کھاریُک، یہِ چھُ آسان موزٕ کھٲرِس مٔڑِتھ اورٕ نا۔ ژےٚ چھُتھ اوٚنمُت یِہوٚے رول نمبر سِلِپ۔ او، تھوٚد وۄتھ، رۄپیَس 300 تھٲے کُرسی تَل۔ یہِ کیٛاہ حظ اوٚنمُت سۭتۍ؟ سر، سۄ گٔے تیٚلہِ گرِ مٔشتٕے۔ او، کیٛاہ مٔشتٕے گٔیی؟ مےٚ چھِ پَتہٕ اِنسان رَٹان۔ غلطی گٔے۔ توتہِ زانَتھ بہٕ، اَوَے موٗجوٗب ترٛاوَتھ بہٕ۔ سر، کینٛہہ چھُنہٕ۔ وَل سا گوٚبرا۔ ژٕ چھُکھ روٗزتھٕے خبر کیٛاہ دٔلیٖل۔ رَٹ سا۔ پوٚرمُت چھُوا کینٛہہ؟ اہن حظ، اہن حظ۔ بِلکُل، بِلکُل، آز نَنہِ وۄنۍ کیٛاہ اَنہٕ بہٕ پیپر۔ کوٚت گٔے وۄنۍ؟ اَنہِ ہَن جلدی یہِ وَرُپ۔ رَٹ سا، رَٹ سا گوٚبرِ۔ سر، مےٚ دیُتوٕ بوٚڑ، مےٚ دیُتوٕ بوٚڑ، مےٚ گوٚژھ لۄکُٹ آسُن۔ نہ، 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 کُس ہے، نہ حظ، یہِ چھُ، مےٚ گوٚژھ یِژٕے ہن آسُن۔ یہِ چھُ پیپر آسان برابر کُنُے سارنٕے گوٚبرِ۔ ہے، ؤلِو وۄنۍ، ہے، نار دِم سا بہٕ۔ او، کیٛاہ حظ آمُت چھُ کران؟ کیٛاہ حظ آمُت چھُ کران؟ راتس چھُکھ شوٚنٛگمُتُے۔ رَٹ سا گوٚبرِ۔ رَٹُن آیَس زورٕ۔ کیٛاہ وَنَے مےٚ؟ کٔرِو، کٔرِو جلدی جلدی پیپر۔ بہٕ مۄکلاو لیٖکھِتھ، بہٕ ہاوَے ژےٚ۔ دوست بھی خوب وفاؤں کا صلہ دیتے ہیں، ہر نئے موڑ پہ اک زخم نیا دیتے ہیں۔ ہُڑ حظ۔ یور چھِ آمٕتۍ رِکارڈ وَننہِ۔ تو، ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھُکھ لیکھان؟ بہٕ نہ ہاوَے نہٕ۔ نہ ہاو وۄنۍ۔ نہ۔ بہٕ ہا وَنَے گوٚبریا، یہِ کیٛاہ چھُ لیکھان؟ أمۍ چھُ کُل پیپرَس لیوٗکھمُت the, is تہٕ a۔ بوٗزتھا؟ نہ با، قٲبِل چھُکھ ژٕ۔ اے، تُہۍ چھِو ترٛٹھ قٲبِل، ترٛٹھ، ترٛٹھ۔ تُہٕنٛدِ خٲطرٕ تالیا، تالیا۔ نَبہٕ ترٛٹھ چھَو تُہۍ۔ ہیٚرِو پیپر۔ گوٚبریا، تُہۍ ٲسوٕ کٲم اکھ کرٕنۍ ہو۔ اہن حظ۔ تُہۍ ٲسوٕ گرِ گِنٛدان تُہۍ نو رسلِنٛگٕے۔ ژےٚ أمِس أتھۍ پٮ۪ٹھ پھیوٚک وولُتھ۔ سر، تی وَنیٛاو مےٚ گرِ، أسۍ نہ دِمو ایگزام۔ اصل، اصل، ژٕ کیٛاہ چھُکھ ٹھوٗل ہی بناوان؟ تُل لگے تورٕ تہِ یِہوٚے ٹھوٗل ژےٚ۔ سر، مےٚ مۄکلو۔ بِلکُل، بِلکُل۔ دِس وارٕ نظرا وۄنۍ۔ اچھا صلہ دیا تو نے میرے پیار کا، اچھا صلہ دیا تو نے میرے پیار کا، یار نے ہی لوٹ لیا گھر یار کا۔ گوٚبریو، أنِو سا پیپر، گوٚبریو، أنِو سا پیپر۔ مۄکلیو وقتٕے۔ نیٖرِو گرٕ پنُن پنُن۔ سر، ژےٚ چھے گژھان نمبر سلپ تہِ ییٖتاہ اوٗرۍ۔ ژےٚ چھے گژھان ہوٚسہِ پٮ۪ٹھ ڈُلگی۔ کیٛاہ چھُ موضوع ختم؟ ؤتھِو نیٖرِو۔ سر، کُس یہِ سُہ چھو تھٲومٕژ؟ تُلو تہٕ اَمیُک 300 مۄکلٲیِو گۄڈٕ۔ تہٕ یہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ اگر تۄہہِ پسنٛد آوٕ، لایک کٔرِو، شیئر کٔرِو، کومنٹ کٔرِو۔ بیٚیہِ چھِ اَسہِ ویٖڈیوَس لگان واریاہ محنت، اس لیے تُہٕنٛز اکھ لایک چھِ اَسہِ حوصلہٕ بڑاوان۔ لایک روٗزِو کران۔ بیٚیہِ کٔرِو سۭتۍ سۭتۍ سٲنۍ یوٗٹیوب چینل سبسکرایب، کشمیری راؤنڈرز۔ اللہ حافظ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔